یہِ حظ چھُ یہِ دار حظ۔ بِلکُل۔ سورُے عمل حظ کٔرِتھ۔ گژھان گالَن بالَن۔ بیٚیہِ لَگہِ، بیٚیہِ ییٚلہِ یِمَن یور یہِ مانَکھ گواہ۔ پیٖر اِنسان جیٚنوِن ناوے۔ پیٖر اِنسان تاوَن زَد۔ باپیٖر، بے پیٖر اِنسان تَلناو تاوے۔ پانہٕ چھِ آباد تہٕ پیٖر خانہِ کیٛاہ۔ باپیٖر اِنسان شمع زَن پھۄلے۔ باپیٖر گدا آسی نہٕ زانٛہہ۔ باپیٖر جُدا چھُنہٕ خۄدا۔ باپیٖرَس مرشد رسول خدا صلی اللہ علیہ وسلم۔ یعنی أمِس طٲلبَس ییٖژ عمل آسہِ، اَمہِ کھۄتہٕ گژھِ أمِس زیادٕ آسُن پیٖر رٲضۍ۔ اَدٕ لَگہِ آز عمل کُنہِ۔ اچھا، ٲخرَس پٮ۪ٹھ کٔرۍتو دعاے خٲرا اَسہِ تہِ، یِمَن پنٛنٮ۪ن مُریٖدَن تہِ، تہٕ أسۍ کَرو آمیٖن۔ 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 ربنا آتنا فی الدنیا حسنة۔ ربنا آتنا فی الدنیا حسنة۔ ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ آمین۔ وعذاب القبر وعذاب یوم القیامہ۔ آمین۔ واحشرنا مع المتقین۔ آمین۔ اللهم إني أسألك علما نافعا۔ آمین۔ ورزقا واسعا وشفاء من كل داء۔ آمین۔ اللهم زدني علما نافعا ورزقا واسعا وشفاء۔ آمین۔ علم معرفت، عقل، شریعت، طریقت، حقیقت، معرفت۔ بیٛاکھ گوٚو علمِ معرفت پوٗرٕ آسُن پَتہٕ علم۔ آمین۔ سُہ گوٚو ہمہ ہور۔ سٲرسٕے علم۔ آمین، آمین۔ اَتھ کیٛاہ چھُ؟ ہمہ ہور۔ ہمہ ہور۔ آمین۔ ییٚلہِ ہمہ ہور گوٚو، تَتھ چھُ زٕ نظرٕ۔ تَتھ چھُ اَکٕے نظر۔ اَکٕے نظر۔ سُے دیٖن چھُ پَنُن پَنُن، تَتھ چھُ پَنُن دیٖن۔ کیٛاہ چھُ؟ دیٖن چھُ پَنُن، لکم دینکم۔ پننہِ دیٖنَس کٔرِو رٲچھ۔ بِلکُل۔ مُسلمان چھُ یِہوٚے چھُ رب سُنٛد یہِ چھُ اللہ سُنٛد۔ مگر آسُن چھُ اَکوے۔ آسُن چھُ اَکوے۔ یہِ رب سُنٛد چھُ سُے، یہِ چھُ اللہ سُنٛد سُے، محمد حُسین چھُ سُے، ایوب خان چھُ سُے، جمال چھُ سُے۔ آمیٖن۔ آ۔ آمیٖن۔ اَتھ منٛز چھُ سورُے۔ ہر رنٛگَس منٛز چھُ سُے۔ جمال ٲسِن، گُجر ٲسِن یا بیٚیہِ کانٛہہ ٲسِن۔ آمیٖن۔ تُہُنٛد آسُن چھُ رام سِنٛگھَس منٛز، یہِ چھُ راتَس منٛز۔ بِلکُل۔ یِم چھِ ہیٚنٛدۍ مُسلمان، تِمَن منٛز چھُ سورُے جانان سُے آو۔ آ۔ وۄنۍ چھِ قوم بیوٚن بیوٚن، کانٛہہ پوٚک اَکہِ وَتہِ، کانٛہہ پوٚک بیٚیہِ وَتہِ، کانٛہہ پوٚک بیٚیہِ وَتہِ۔ کانٛہہ پوٚک بابناگ سٕنٛدِ وَتہِ، کانٛہہ پوٚک رامہٕ سٕنٛدِ وَتہِ۔ أسۍ پٔکۍ محمد سٕنٛدِ وَتہِ۔ آ، صلی اللہ علیہ وسلم۔ آ، محمد۔ اَسہِ ووت بیوٚن بیوٚن وَتہٕ۔ اچھا، اِنشاءاللہ۔ آمیٖن۔ اَکے وَتہِ اَتھ اوس اَکُے، مگر اَتھ اوس شاخ بیوٚن بیوٚن۔ آ۔ أکۍ اوس شریعت، بیٛاکھ اوس طریٖقت، حقیٖقت۔ اَمیُک گوٚو شریعتٕے یوت یِہوٚے نٮ۪ماز اَکھ۔ اَوا۔ اَتھ منٛز تہِ چھِ وٕنکٮ۪ن سَداو لوٗکھ۔ اَوا۔ اَتھ منٛز۔ اَتھ منٛز تہِ، شریعتَس منٛز تہِ۔ اَتھ چھُ وۄنۍ طریٖقت بوزُکھ۔ ذِکرِ خۄدا، کیٛاہ بوزُکھ؟ ذِکرِ خۄدا۔ کٔژ گٔے؟ گٔے زٕ۔ بیٛاکھ گوٚو حقیٖقت۔ حقیٖقت سر کوٚرُکھ۔ عبادت سۭتۍ گَرِ منٛز آے۔ اَوا۔ خۄدٕ بوزُکھ، سوزُکھ گُزار۔ یِمن دۄن جایَن ہُنٛد آواز بوٗزُکھ پنٛنیو کَنو۔ پَتہٕ دوٚپُکھ، تَتھ وَنان سٲنہِ وجوٗد۔ کٲنہِ پٮ۪ٹھ کیٛاہ وَسان؟ کٲنہِ وجوٗد۔ یَپٲرۍ وَنو أسۍ موٗجوٗد قرآن، من حبل الورید۔ کیٛاہ؟ من حبل الورید۔ تۄہہِ ٲسمٕژ چھِ، تۄہہِ جانانہ جان قۄربان، ٲسمٕژ چھِ من حبل الورید۔ من حبل الورید معنی کیٛاہ گوٚو؟ آ۔ بہٕ چھُس ساروٕے کھۄتہٕ نزدیٖک۔ بِلکُل۔ سُہ گوٚو یِہوٚے کھَسُن تہٕ وَسُن۔ اَمہِ نزدیٖک ما چھُ بیٚیہِ؟ نہ، نہ حظ، کِہیٖنۍ۔ یہِ کھَسُن وَسُن چھُ سُے۔ بِلکُل۔ اچھا۔ تہٕ بیٚیہِ؟ دۄیہِ خٲرا۔ آ، اَتھ منٛز گژھِ آسُن، اَتھ آسُن۔ پرٛٮ۪تھ کٲنٛسہِ، آمیٖن۔ مگر تیٚلہِ واتہِ ییٚلہِ شریعتُک سوٚتھ نہ اَنہِ۔ نہ اَنہِ نہٕ کینٛہہ۔ گۄڈے چھِ أمِس نٮ۪ماز پَرٕنۍ۔ بِلکُل۔ تیٚلہِ باشرع روزُن، نِکاح کَرُن، پنٛنہِ کورِ دِنۍ بیٚیہِ بیٚیہِ اَننہِ پانَس۔ سۄ چھِ کورِ بَناونہٕ دُنیا چلاوُن۔ بِلکُل۔ تیٚلہِ کَرُن قٲیِم دُنیا نٮ۪ماز۔ نٮ۪ماز پانٛژھ پَرنہِ مُکمل۔ اَمہِ اَپور کَرُن، اَمہِ اَپور کَرُن۔ اَتھ طریٖقَس بوزُن علمِ عرفان، کیٛاہ بوزُن؟ علمِ عرفان۔ آ، گوٚو حقیٖقت گوٚو سر کَرُن أچھو۔ معرفت گوٚو أمِس گژھِ سوزُن مُراد۔ یہِ اگر أمِس یہِ طریٖقہٕ آسُن۔ آ۔ آمیٖن۔ ییٚلہِ حضرت ابراہیم وۄنۍ بۄنہٕ کُن، یورٕ گوٚو ہما اور۔ ہما اور۔ گوٚو سورُے، گوٚو سُے۔ وۄنۍ ووٚن احمد تہِ سُے۔ اَدٕ چھُے، بہٕ چھُس پانَے۔ آ۔ وۄنۍ ووٚن احمد تہِ سُے تہٕ نٮ۪بر تہِ سُے۔ بہٕ کَرٕ تۄہہِ خٲرا۔ یہِ کٔرِو زَن عطا تۄہہِ۔ یہِ علمِ شریعت۔ کٔرنو عطا۔ آ، عطا۔ آمیٖن، آمیٖن۔ آمیٖن۔ نماز کٔرِتھ پانہٕ۔ بیٚیہِ گوٚو طریٖقت ذِکرِ قرآن۔ بِلکُل۔ بیٚیہِ گوٚو حقیٖقت وٕچھُن تَمہِ منٛز کینٛہہ۔ آمیٖن۔ بیٚیہِ گوٚو معرفت پانَس نِش وَنُن حٲصِل۔ آمیٖن۔ یِمَن گٔے شریعت طریٖقت حقیٖقت منٛز۔ آمیٖن۔ یِم گٔے ژۄنوَے وَتہٕ خۄدا کَرِ عطا۔ آمیٖن۔ ژۄنوَے وَتہٕ۔ آمیٖن۔ ژۄنوَے وَتَن ہُنٛد معرفت کَرنو خۄدا۔ آمیٖن۔ جسمِ عالمَس کَرنو خۄدا۔ آمیٖن۔ جسمِ عالمَس کَرنو خۄدا۔ آمیٖن۔ آمیٖن۔ صرف وَتُن ذات۔ آمیٖن۔ آمیٖن۔